پیارے بچو السلام علیکم. آج اس پر لیٹ اس رائٹ ود دا ہیلپ آف یور ٹیچر نیم ایٹ لیسٹ سکس لیکس آف جے اینڈ کے ٹیکنگ کیئر دیٹ آل ریجنز دیٹ از کشمیر جموں اینڈ لداخ آر ریپرزینٹڈ. دپان تُہۍ کٔرِو سُہ پنٛنِس ٹیٖچرَس اُستادَس سۭتۍ ڈِسکَس تہٕ أمۍ سٕنٛدِ مَدتہٕ سۭتۍ لیٚکھِو سُہ تُہۍ شٮ۪ن لیک جھیٖلَن ہُنٛد ناو. مگر أکسٕے جایہِ ہِنٛدۍ نہٕ کینٛہہ, یِم ترٛٮ۪نوَے ریٖجنَن یعنی ترٛٮ۪نوَے خٕطَن آسان رِپرٛزٮ۪نٛٹ کَران. گوٚو جیٚمِس تہِ آسان رِپرٛزٮ۪نٛٹ کَران, کٔشیٖرِ تہِ آسان کَران تہٕ لداخَس تہِ آسان کَران. وٕچھو أسۍ کٔشیٖر کُس کُس چھِ رِپرٛزٮ۪نٛٹ کَران, کٕم زٕ لیک چھِ کَران. کٔشیٖر چھِ کَران واریاہ لیک, مگر اَسہِ چھِ ییٚتہِ دۄنٕے ہُنٛد لیکھُن ناو, ڈَل لیک تہٕ مانسَر لیک, ڈَل لیک تہٕ مانَسبَل لیک. یِم چھُو تۄہہِ دۄنوَے وٕچھمٕتۍ. ڈَل لیکُک وِزِٹ تہِ چھُو تۄہہِ کوٚرمُت, اورٕ تہِ چھُو تُہۍ پِکنِکَس اَسہِ نِمٕتۍ تہٕ مانسبَل لیکَس منٛز تہِ چھِ أسۍ تۄہہِ پِکنِکَس نِمٕتۍ. اَمہِ پَتہٕ چھِ جیٚمِس وَنان زٕ لیک. جیٚمِکۍ زٕ لیک چھِ مانسَر لیک, اورٕ گوٚو نہٕ تُہۍ کینٛہہ, البتہ یہِ پوٚروُ تۄہہِ, یہِ اوس لٮ۪سَن مانسَر لیک. تہٕ بیٚیہِ چھِ سۄرنسَر لیک بیٛاکھ اَتہِ جیٚمِس منٛز. تہٕ لداخَس چھِ پینٛگانٛگ لیک, اورٕ چھُنہٕ تُہۍ گٔمٕتۍ کینٛہہ, یہِ چھُنہٕ تۄہہِ وٕچھمُت کینٛہہ, مگر ٹی وی یَس پٮ۪ٹھ آسیو وٕچھمُت شاید تہٕ ناو تہِ آسیو بوٗزمُت. تہٕ بیٛاکھ چھِ اَتہِ ٹی ایس او مرموٗری لیک. دیٖز سِکِس لیکٕس آر پرٛٮ۪زَنٛٹ پرٛٮ۪زَنٹِنٛگ جموں کشمیٖر اینٛڈ لداخ.